زٕ زٕ نفر چھِ لگان مازی گنٛڈنَس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ ہم آج پھر سے کھیتی میں جا رہے ہیں، وہاں پہ ہمیں کچھ لے کے آنے۔ آپ لوگ ویڈیو پہ بنے رہنا۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ اَسہِ چھُ گژھُن وارِ منٛز، اَسہِ چھِ تَتھ مازنہِ اَننہِ۔ أسۍ کۭژاہ مازنہِ اَنو، تِم چھِ پنجٲبۍ مازنہِ، تِم کِتھ پٲٹھۍ گنٛڈو أسۍ، أسۍ کِتھ پٲٹھۍ دِمو تِمَن بَٹھ، تُہۍ وٕچھزیو ویڈیو اینڈَس تامَتھ۔ چلو تیٚلہِ کَرو أسۍ فی الحال سٹارٹ۔ تَبٕر واے وارٕ وارٕ مگر۔ وۄنۍ کھۄر ژَٹَکھ یا اَتھٕ ژَٹَکھ پانَس۔ موٗلہٕ درٛایے، کَڑِ تیٚلہِ وَلہٕ، ییٚتہِ ژَٹوس ہُمہِ جایَن گۄڈٕ۔ ژےٚ ژھٕنٕے مےٚ، تۄہہِ چھُنہٕ ژَٹٕنۍ، کَڑِ تیٚلہِ تھوڑا۔ تھاے ہوکُن۔ تھاے ہوکُن شِہجارَس کُن ییٚمہِ سایڈٕ۔ پَتہٕ گنٛڈو أتی۔ ژھیٚے؟ تھاو ییٚتہِ سایڈَس۔ تھاو پَتہٕ نِمَس رَزِ سۭتۍ گنٛڈ کٔرِتھ۔ تھاو، یِم گٔے۔ رازا ترٛوومَے پَتہٕ لاگ سیوٚد أتھۍ پٮ۪ٹھ۔ اَہَن حظ، وَلہٕ بہٕ کَرے تھَپھ۔ یہ ویڈیو صرف لڑکیوں کے لیے، لڑکے نہ بھی دیکھے تو چلے گا۔ یہ ویڈیو صرف میری بہنوں کے لیے ہے۔ وَلہٕ مےٚ کٔر تھَپھ اَنہِ سا۔ یِم آسَن مگر گۄبہِ۔ نِچ نِچ کَتہِ تھایَتھ؟ نِچ چھے اَکٕے۔ وۄنۍ نِچ مازنہِ آے۔ یِم چھِ لۄکچہِ لۄکچہِ، یِم چھِ لَگان پاتھَن ڈُونَس، یِم چھِ لَگان آنٛگنَن۔ ترٛاوُس یہِ ہِش پٮ۪ٹھ۔ ترٛےٚ کھۄر تھوڑا یَتھ۔ بَس ییٖژاہ چھے؟ لگاو پے بہٕ تُلہٕ کھۄر تھوٚد۔ ییٚتہِ کَرٕ بہٕ تھَبُر بہٕ۔ تھاو۔ اَنہِ رَز۔ تھاو، یِم کَتہِ گژھن یَلہٕ؟ ترٛےٚ۔ وَلہٕ اَن جلدی پھوٚت، ژیر ہا گوٚو۔ تِمَن چھِ زٕ ترٛےٚ خام، بیٚیہِ آسہِ اَکھ زٕ ترٛۄشہِ۔ رَٹہِ أتھۍ پٮ۪ٹھ پھٔتسٕے پٮ۪ٹھ مازِنۍ گیٖڈ۔ تھاو أتھۍ پٮ۪ٹھ۔ دِ ژٕ آرٕ وَلہٕ۔ وَلہٕ ژیر ہا گوٚو۔ سُہ چھُ ترٛاوان ہوٗن۔ یہِ وَنہِ۔ نہ، یہِ گوٚو یَپٲرۍ۔ وَلہٕ، یہِ گوٚو کھٔے مٔنٛزی۔ مےٚ تہِ یہِ گژھِ نہٕ پَتَے چھوٚٹُن ہوٗن، وَلَے۔ کَر گیٹ ژیر بنٛد۔ اب ہم آئے ہیں گھر۔ اب ان کو کیا کرنا ہے، آپ ویڈیو پہ بنے رہنا، ویڈیو اینڈ تک دیکھنا، آپ لوگوں کو بھی پتہ چلے گا۔ سٲری چھِ وَنان، تُہٕنٛز مازِنۍ چھِ واریاہ اَصٕل آسان۔ اَصٕل چھُنہٕ پانَے بَنان کانٛہہ تہِ چیٖز، یِمَن چھُ محنت آسان کَرٕنۍ۔ محنتہِ سۭتۍ چھُ سورُے چیٖز ٹھیٖک آسان۔ ماز یہِ کِتھ پٲٹھۍ گَنٛڈو أسۍ، یِمَن کِتھ پٲٹھۍ دِمو أسۍ بَٹھ، تۄہہِ تہِ لَگیو پَتہ، تُہۍ تہِ ٲسۍزیو پنٛنہِ گَرِ یِتھَے پٲٹھۍ مازنہِ گَنٛڈان، کیٛازِ بَٹھ دِتھ چھِ یِم مازنہِ واریاہ اَصٕل گژھان۔ تُہۍ وٕچھِو برٛونٛہہ کُن یِم کۭژاہ اَصٕل گژھن پَتہٕ۔ کَرُس چِرگنٛڈ۔ کر بۄن ژٕ، بۄن کر، بۄن تھاو۔ کر چیٖز ژٕ۔ زٕ زٕ نفر چھِ لگان مازِ گنٛڈنَس۔ کر تھاو، کر بۄن کر۔ ییٚلہِ أسۍ مازِنۍ لاگان چھِ، پَتہٕ یِم بَجہِ چھِ گژھان، پَتہٕ چھِ أسۍ یِمَن پٮ۪ٹھ ٹَکھ کھٮ۪وان، تِہُر ژَٹان، پَتہٕ چھِ یِم گنٛدٕ ہی گژھان۔ یِتھ پٲٹھۍ گَرَس منٛز کانٛہہ فٕلاوَر چھِ آسان یا سَروٕ کُل چھِ آسان، تَتھ چھِ أسۍ ٹَکھ کھٮ۪وان، پَتہٕ کیُتھ چھِ سُہ گژھان، تِتھَے پٲٹھۍ چھِ یِم مازِنۍ تہِ گژھان۔ باقٕے زَنہِ چھِ مازنہِ لاگان تہٕ پَتہٕ چھِنہٕ ٹَکھ تہِ ہٮ۪وان کِہیٖنۍ نہٕ، تِم چھِنہٕ اَصٕل آسان کِہیٖنۍ۔ بیٚیہِ چھِ یِم پنٛجٲبۍ مازَن، یِم چھِ آلریڈی اَصٕل آسان۔ یہِ مازَن کیٛازِ گٔے بٔڑ؟ یہِ بَنہِ دان مازَن، لَگہِ دانٮ۪س۔ دانٮ۪س ہے؟ باقٕے گژھن لۄکچہِ لۄکچہِ، تِم لَگَن آنٛگنَس۔ یہِ گٔے بٔڑ اَصٕل۔ ہا، یہِ گٔے بٔڑ مازَن اَصٕل۔ لَگہِ دانٮ۪س، ہے؟ بہٕ چھُس بَٹھ دیُن ییٚتہِ۔ اب ہم نے یہ کام بھی ختم کیا ہے۔ وۄنۍ مۄکلٲے اَسہِ مازنہِ تہِ گٔنٛڈِتھ، وۄنۍ تھاوو أسۍ یِمَن بَٹھ دۄن ترٛٮ۪ن دۄہَن۔ تَمہِ پَتہٕ وٕچھِو تُہۍ مازنہِ کۭژاہ اَصٕل گژھن۔ تُہۍ تہِ کٔرۍزیو پنٕنۍ پنٕنۍ گَرِ، یۄس تہِ مازنہِ گَرِ چھِ، تُہۍ کٔرۍزیو یِتھَے پٲٹھۍ۔ أسۍ چھِ سارے مازنہِ گٔنٛڈِتھ تھاوان، أسۍ چھِنہٕ یِتھَے پٲٹھۍ تھاوان کِہیٖنۍ۔ تُہۍ وٕچھِو ژھۄٹھ کوٗتاہ درٛاو اَتھ، باقٕے مازنہِ روزان صاف۔ پَگاہ ییٚمہِ دۄہ ضوٚرَتھ چھِ آسان، پَتہٕ چھِ آسان ہیٚرِ مازٕ ییٚتہِ سُہ والٕنۍ تہٕ ڈُوُن چھِ آسان آنٛگنَن، پاتھَن چھِ آسان ڈُوُن، پَتہٕ چھِنہٕ تِژھ گَرِ گنٛڈنہِ آسان کِہیٖنۍ۔ تُہۍ وٕچھِو ماشاء اللہ مازنہِ کۭژاہ اَصٕل گٔے۔ یَس یَس سانہِ مازنہِ پَسنٛد آسہِ تہٕ سُہ ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر۔ آپ لوگوں کو بھی پتہ چل چکا ہوگا اس کام میں کتنی محنت لگی ہے۔ أسۍ کِتھ پٲٹھۍ چھِ مازِنۍ گنٛڈان، یِم کِتھ پٲٹھۍ چھِ أسۍ سیوٚد لاگان۔ کُنہِ جایہِ اگر مازَن ۂج آسہِ، سُہ چھُ پٮ۪وان سیوٚد تھاوُن، پَتہٕ پٮ۪وان بَٹھ دیُن، سُہ مازَن چھِ سیوٚد روزان پَتہٕ، پَتہٕ چھِنہٕ ۂج روزان کینٛہہ۔ تُہۍ وٕچھِو کۭژاہ محنت چھِ کَران میٛٲنۍ بیٚنہِ یِمَن مازنٮ۪ن۔ مجھے نہیں پتا میری ویڈیو سے کوئی کام سیکھتا ہے کہ نہیں سیکھتا ہے۔ اگر میری ویڈیو سے کسی نے کوئی کام سیکھا ہے، وہ اپنی جگہ کا نام اور اپنا نام کمنٹ میں ضرور بتائے کہ میں نے آپ کی ویڈیو سے یہ کام سیکھا ہے، تاکہ مجھے خوشی ملے، بہت خوشی مجھے ملے گی، کیونکہ میری ویڈیو سے کوئی کچھ سیکھتا ہے۔